ٹھیٖک چھُوا بیا؟ آ، ٹھیٖک ہا۔ ژٕ کیٛازِ نَرٮ۪ن دِوان مۄٹھ؟ کِہیٖنۍ نہ۔ وَن وۄنۍ۔ او، مےٚ ما چھِ دٔسِل کامہِ ہٕنٛز پَے؟ نہ۔ او، مےٚ دَپے راتھ بہٕ گژھَے کامہِ دۄہَس۔ وۄستَن دوٚپ، "ژٕ پٔکۍ زِ سُلے۔" بہٕ ووٚتھُس گوٚوُس، تَتہِ ٲس بٮ۪ڈ کٲم۔ مےٚ ما چھِ پَے سیرِ کامہِ چھُ یِوان خواز لگاوُن۔ مےٚ کٔر کٲم، مےٚ لگوو بٮ۪ڈ کامہِ خواز۔ یُتھُے وۄستہٕ آو نا، او، تٔمۍ ہا کٔڑ مےٚ بٕسٕر چوبو سۭتۍ۔ بٮ۪ڈ کامہِ کَتھ چھِ پٮ۪وان یِم خواز لاگٕنۍ؟ بیکلہٕ۔ مےٚ کَتہِ اوس پَے؟ تیٚلہِ کیٛاہ ووٚنُے گژھُن ژےٚ؟ تَلہ بیوٚکھ ژٕ ییٖژاہ، بہٕ وَنہٕ یِمَے دٔلیٖل۔ وَنٕے۔ او، وَن ژٕ کَتھ کھۄژان؟ ژٕ ہے مےٚ یار چھُکھ۔ ژےٚ زِندگی منٛز کانٛہہ نیک کٲمہ کٔرمٕژ؟ او اَوَے، مےٚ چھِ زبردست نیک کٲم کٔرمٕژ۔ کیٛاہ نیک کٲم چھِ کٔرمٕژ؟ آ، وَن تیٚلہِ۔ او، میون یار اوس اَکہِ دۄہ، سُہ اوس بیٚکِس لٔڑکَس دَگان۔ تٔمۍ دوٚپ، "یَنہٕ گژھِ ہے مےٚ آسُن رَز یا بیلٹ، یہِ دَگہٕ ہَن بہٕ یِتھ پٲٹھۍ۔" مےٚ ژھانٛجے مےٚ رَز، مےٚ اَتہِ چھَس نہٕ کُنے۔ ووٚتھُس، مےٚ اوس پٮ۪نٛٹ لَگٲیِتھ۔ ووٚتھُس تہٕ کوٚڑمَس بیلٹ، دوٚپمَس، "رَٹ دَگ۔" بیکلا، یہِ کَتہِ گٔے نیک کٲم؟ ریکارڈ بوز۔ آ۔ لکڑی کی کاٹھی، کاٹھی پہ گھوڑا۔ یہِ کیٛاہ چھُ بوزناوان؟ تیٚلہِ؟ سیڈ پَہنَس بوزناو اَکھ آز۔ ژٕ گژھ سیڈ آز؟ آ، سیڈ آ۔ لکڑی کی کاٹھی، کاٹھی پہ گھوڑا۔ یہِ کیٛاہ چھُکھ پَران؟ ہے، یہِ کیٛاہ چھُکھ پَران؟ ہے، تیٚلہِ کیٛاہ پَرٕ؟ یہِ نہ چھُنہٕ پَرُن، یہِ کیٛاہ چھُکھ پَران؟ ہے جگر، ٹھیٖک چھُکھا؟ آ، ٹھیٖک حظ، ژٕ چھُکھا ٹھیٖک؟ آ، بہٕ چھُس ٹھیٖک۔ آ، یہِ نمبر دِ مےٚ أمِس کٔڑِتھ۔ نمبر چھا دیُن کٔڑِتھ؟ آ۔ یہِ کیٛاہ چھُکھ کران؟ تیٚلہِ؟ نمبر دِ، اَتھ منٛز چھُ نمبر۔ اچھا، اچھا، اچھا۔ یہِ کیٛاہ چھُو کران؟ یَتھ منٛز حظ چھِ نمبرٕے۔ او بیکلا، نمبر ہا چھُ ہُتھ پٲٹھۍ، کال چھِ کَرٕنۍ کال۔ سُہ نمبر دِ کٔڑِتھ سُے۔ یہِ کیٛاہ چھُ مےٚ، یَتھ منٛز چھُ مےٚ تھوٚمُت کَورَس منٛز۔ ہے، سُہ نہ سا تَگی نہٕ مےٚ کینٛہہ، رَٹھ واپسٕے۔ وَلہٕ وٕچھو بیٚیہِ ما بَنہِ کانٛہہ۔ اے برادر، مال چھا پیپیومُت؟ اے برادر، ٹانٛگہٕ چھا پیپیمٕتۍ؟ ہے، ژٕ دِکھ نہٕ مےٚ اَمبٕرۍ والُن، بہٕ نیرٕ تہٕ بیوٚٹھ ژٕے۔ السلام علیکم جگر۔ وعلیکم السلام، ٹھیٖک چھُکھا؟ شُکُر خۄدایَس کُن۔ ژٕ کَتہِ یوکُن؟ بہٕ آیَس یوٚکنُے ژےٚ نِش۔ اچھا، اچھا۔ کامہِ رَژھا ٲسٕم۔ آ، وَن سا۔ ژٕ وَن تہٕ مےٚ، ایٹتھَس چھُکھ پَران؟ اَہَن حظ، پَران حظ۔ مول تہِ چھُے فیٖس اَنان دِوان؟ مول دِوان فیٖس۔ فیٖس چھُنہ دِوان؟ اَہَن حظ۔ پاس تہٕ گوٚوُکھ؟ پاس حظ گوٚوُس۔ گوٚوکھا پاس؟ اَہَن حظ۔ سوال اَکھ ترٛاوٕ بہٕ، کٲشِر پٲٹھۍ دِکھا جواب؟ ہے، بہٕ حظ یِتھ پٲٹھۍ ژٕ وَنکھ ٹرٛانسلیشَن کَر، بہٕ کَرٕ ٹرٛانسلیشَن۔ I don't know مطلب وَن مےٚ کٲشِر پٲٹھۍ۔ مےٚ چھُنہٕ پَتہ۔ ژےٚ کیٛازِ چھُے نہٕ پَتہ؟ ہے، یہِ چھِ اَمیُک جواب۔ یہِ کَپٲرۍ چھِ؟ ہے، I don't know گوٚو مطلب مےٚ چھُنہٕ پَیی۔ اچھا، یی جواب۔ آ، دَپ کَتھ پٮ۪ٹھ ترٛووُتھ ژےٚ؟